یُس یہِ ایمان وول چھُ آسان، اللہ تعالیٰ سُنٛد فرما بردار چھُ آسان، نیک بندٕ چھُ آسان، أمِس چھِ پَیی آسان، اَمے سۭتۍ میلہِ مےٚ سکوٗن، اَمے سۭتۍ میلہِ مےٚ خۄشحال زندگی۔ گۄناہ گارس چھُنہٕ یہِ کنسپٹ آسان کینٛہہ، تٔمِس چھُ باسان گۄناہو سۭتی میلہِ مےٚ سکوٗن۔ اکھ مثال تہِ دِمہٕ بہٕ تۄہہِ اتھ پٮ۪ٹھ۔ وٕنکٮ۪ن کِس دورس منٛز چھِ 70% جوان تِم یِمن زن ڈپریشن چھُ، یِم زن پتہٕ غلط وتھ چھِ اختیار کران، یِم زن نشہٕ چھِ کران۔ اگر أمِس شخصس پرٛژھو، "ژٕ کیٛازِ چھُکھ نشہٕ کران؟ ژٕ کٔمۍ چیٖزن کوٚرُکھ مجبوٗر نشہٕ کرنس پٮ۪ٹھ؟" یہِ کیٛاہ جواب دِوان؟ دپان، "مےٚ چھُ امہِ سۭتۍ ٹینشن ژلان، بہٕ گوٚژھُس امہِ سۭتۍ خۄش روزُن۔" مگر یہِ چھُ کینٛژس ٹایمس آسان، یہِ چھُ روزان دۄہس دۄن دۄہن خۄش، پتہٕ چھُ أمِس بیٚیہِ ٹینشن وۄتھان۔ مگر یُس اللہ تعالیٰ سٕنٛز عبادت کرِ، یُس نیک کامہِ کرِ، تٔمِس چھُنہٕ أکِس دۄہس تہٕ دۄن دۄہن سکوٗن میلان کینٛہہ، تٔمِس چھُ وُمرِ میلان سکوٗن، اور تٔمِس چھُ زندگی بھر سکوٗن میلان، تٔمِس چھِ سکوٗن واجیٚنۍ زندگی گژھان حٲصِل یتھ دُنیاہس منٛز۔ گویا یہِ گۄناہ گار یا یہِ نیک بندٕ، دۄنوٕنی ہُنٛد مقصد چھُ اکوے آسان۔ دۄنوَے چھِ یژھان أسۍ گژھِ سکوٗن واجیٚنۍ زندگی یتھ دُنیاہس منٛز گُزارٕنۍ، أسۍ گژھِ سۄ زندگی گُزارٕنۍ یۄس خۄشحال آسہِ، یتھ منٛز نہٕ غم آسن کینٛہہ، یتھ منٛز نہٕ پریشٲنی آسن کینٛہہ، یتھ منٛز نہٕ تکلیف آسن کینٛہہ۔ ہر کانٛہہ چھُ یژھان یی کہِ أسۍ گژھِ یتھ دُنیاہس منٛز خۄشحال زندگی بسر کرٕنۍ۔ رۄبِ کائنات چھُ بیان فرماوان سورۃ الطٰہٰ ہس اندر، "ومن اعرض عن ذکری فان لہ معیشۃ ضنکا ونحشرہ یوم القیامۃ اعمی۔" رۄبِ کائنات چھُ بیان فرماوان، ییٚمۍ شخصن میانہِ ذِکرِ نِش روگردٲنی کٔر، یقیناً کرٕ بہٕ دُنیاہس منٛز أمِس پٮ۪ٹھ تنگ حال، اور یِتُے یوت نہٕ کینٛہہ، ٲخرتس اندر تُلن بہٕ یہِ اعمیٰ یہِ شخص۔ اور یہِ شخص ونہِ، "قال رب لم حشرتنی اعمیٰ وقد کنت بصیرا۔" اے رۄبِ کائنات، بہٕ اوسُس دُنیاہس منٛز وٕچھِتھ ہٮ۪کان، ژےٚ آسَتھ مےٚ چشمہٕ کَرِمَژ عطا، گاش اوستھم عطا کوٚرمُت، مگر ٲخرتس منٛز کیٛازِ چھُس نہٕ بہٕ وٕچھِتھ ہٮ۪کان؟ ٲخرتس منٛز کیٛازِ تُلتھَس ژےٚ بہٕ اوٚن؟ وٕچھِو رۄبِ کائنات کیٛاہ فرمایہِ أمِس شخصس، "قال کذلک اتتک آیاتنا فنسیتہا وکذلک الیوم تنسی۔" ییٚلہِ ژےٚ نِش میٲنۍ آیتِ مبارکہ واتان ٲسۍ، ییٚلہِ ژےٚ نِش میون کلام اوس واتان، ژٕ اوسُکھ یہِ کلام مٔشراوان۔ ژےٚ ٲسۍ دُنیاہس منٛز اللہ تعالیٰ سٕنٛدۍ احکامات مٔشرٲومٕتۍ۔ آز یی ژےٚ سۭتۍ یِہوٚے سلوٗک کرنہٕ، آز مٔشرایی ژےٚ رۄبِ کائنات۔ ییٚمِس ٲخرتس اندر، روزِ محشرس اندر رۄبِ کائنات مٔشرایہِ، تٔمۍ سُنٛد حال کیٛاہ آسہِ؟ ییٚمہِ ساتہٕ خٲلی رۄبِ کائنات سُنٛد سایہِ آسہِ، بیٚیہِ آسہِ نہٕ کٲنٛسہِ ہُنٛد سایہِ۔ ییٚمِس رۄبِ کائنات تَمہِ ساتہٕ مٔشرایہِ، تٔمِس کیٛاہ حال گژھِ تَمہِ ساتہٕ؟ لہذا پزِ مُسلمانن خیال تھاوُن۔ اور یتھ آیتِ مبارکہس منٛز چھُ رۄبِ کائنات خبردار کران، یُس شخص اللہ تعالیٰ سٕنٛدِ دیٖنہٕ نِش بُتھ پھِرِ، اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن ہُنٛد پرواہ کرِ نہٕ کینٛہہ، دُنیاہس منٛز روزِ أمۍ سٕنٛز زندگی تنگ حال اور خۄشحٲلی ہٕنٛز زندگی نِش روزِ محروٗم دُنیاہس منٛز، اور امہِ علاوٕ قیامتس منٛز تُلہِ أمِس رۄبِ کائنات اوٚن۔ اور یہِ شخص ونہِ رۄبِ کائناتس، "اے رۄبِ کائناتا، ژےٚ کُس حال کوٚرُتھ آز یہِ مےٚ سۭتۍ؟" رۄبِ کائنات فرمایس، "یہِ آوُے ژےٚ پننٮ۪ن عملن ہُنٛد بدلہٕ دِنہٕ، یہِ ژےٚ دُنیاہس منٛز کوٚرمُت چھُ۔" اور ییٚمہِ ساتہٕ میٲنۍ آیتِ مبارکہ ژےٚ نِش ٲسۍ واتان، ییٚلہِ اہلِ علم میٲنۍ آیتِ مبارکہ ژےٚ نِش ٲسۍ واتناوان، بوزناوان ٲسی، ییٚلہِ میٲنِس نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ صحیح احادیث مبارکہ ژےٚ نِش واتان ٲسۍ، ژٕ اوسُکھ یِم پتھ کُن تراوان، ژٕ اوسُکھ منمٲنی ہٕنٛز زندگی بسر کران دُنیاہس منٛز۔ یی خۄش اوسُے گژھان دُنیاہس منٛز، تی اوسُکھ کران۔ ژےٚ اوسُے خۄش گژھان بہٕ چٮ۪مہٕ شراب تہٕ چٮ۪وان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بدکٲری کر تہٕ کران اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بہٕ کھٮ۪مہٕ زٔمیٖن بیٚیہِ سُنٛد تہٕ کھٮ۪وان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بہٕ کھٮ۪مہٕ بیٚیِس حق تہٕ کھٮ۪وان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بہٕ تھاوٕ غیر محرمن سۭتۍ تعلقات تہٕ تھاوان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بدکٲری تہٕ کران اوسُکھ۔ ژےٚ اوسُے خۄش گژھان اللہ تعالیٰ سٕنٛدۍ احکامات ٹھُکراوٕنۍ تہٕ ٹھُکراوان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بہٕ وۄتھٕ 10 بجہِ نِندرِ تہٕ وۄتھان اوسُکھ۔ ییٚلہِ نہٕ ژےٚ دُنیاہس منٛز پرواہ کوٚرُتھ، آز کرِ نہٕ رۄبِ کائنات چون پرواہ، آز مٔشرایی ژےٚ رۄبِ کائنات۔ اور ییٚمِس وۄنۍ رۄبِ کائنات ٲخرتس منٛز مٔشرایہِ، تٔمۍ سُنٛد حال کیٛاہ آسہِ؟ لہذا چھِ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ، اور عبادتس منٛز یُس زن افضل تریٖن چیٖز چھُ، سُہ چھُ یی، اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ اور اتھ عبادتس منٛز نہٕ کٕہٕنۍ شریٖک ٹھہراوُن۔ کر از غمن ژٕ رۄخصت، پیمٕتۍ پتھر خۄدایا۔ کر از غمن ژٕ رۄخصت، پیمٕتۍ پتھر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ کر از غمن ژٕ رۄخصت، پیمٕتۍ پتھر خۄدایا۔ پانس تہِ کوٚر ظُلم اسہِ، وۄپرو بنٲے مقتوٗل۔ پانس تہِ کوٚر ظُلم اسہِ، وۄپرو بنٲے مقتوٗل۔ غٲلب کرُکھ مُسلمان، دِتہٕ تیُتھ بجر خۄدایا۔ غٲلب کرُکھ مُسلمان، دِتہٕ تیُتھ بجر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ رتھ سون وطن چھُ لٲڑِتھ گٲمٕتۍ گۄتن مُسلمان۔ رتھ سون وطن چھُ لٲڑِتھ گٲمٕتۍ گۄتن مُسلمان۔ بٲطِل نٹٮ۪ن وٕچھِتھ یس سوزُن عمر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ دُنیا بنوو مقصد، گٔے نا توے أسۍ گُمراہ۔ دُنیا بنوو مقصد، گٔے نا توے أسۍ گُمراہ۔ گٔژھتن دِلس اندر سیوٚد نیتُک حجر خۄدایا۔ گٔژھتن دِلس اندر سیوٚد نیتُک حجر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ قلمس چھِ نٲلۍ ہٲکل، سونچس چھِ زاگہِ روٗزِتھ۔ قلمس چھِ نٲلۍ ہٲکل، سونچس چھِ زاگہِ روٗزِتھ۔ میانٮ۪ن کلٮ۪ن لفظن دِتہٕ وۄنۍ اثر خۄدایا۔ میانٮ۪ن کلٮ۪ن لفظن دِتہٕ وۄنۍ اثر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ کر از غمن ژٕ رۄخصت، پیمٕتۍ پتھر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خدایا۔ آمین یا رب العالمین۔ تمام تعریف و تمہید، بزرگی تہٕ برتری، حمد و ثنا، ذکر و اذکار، تسبیحات تہٕ تہلیلات، تس رب کائناتس کُن سزاوار، یُس خالق کل، مالک ارض و سماوات چھُ، یہِ دُنیا بناون وول تہٕ مٹاون وول چھُ، زندگی تہٕ موت دِنہٕ وول چھُ، نفع نۄقصانُک مٲلِک چھُ، یُس رب کائنات وحدہ لا شریک چھُ، ییٚمِس نہٕ کٕہٕنۍ شریک شوٗبہِ، ییٚمِس تمام تعریف، تمام عبادات شوٗبن۔ اور بے شمار درود و سلام، بے شمار درود و رحمت، درود و عظمت جناب نبی برحق، امام اعظم، فخر رسل، نبی مکرم، حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ سٮ۪ٹھاہ احسان، سٮ۪ٹھاہ فضل و کرم کہِ تٔمۍ رب کائناتن دیُت اَسہِ مُسلمانن بیٚیہِ اَکہِ پھِرِ پننِس یتھ گرس اندر جمع گژھنُک توفیق۔ ییٚمۍ رب کائناتن أسۍ مُسلمان گرن اندر پٲدٕ کٔرۍ اور بنٲیِن اُمتی جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ قرآن مجیدس اندر انسان سٕنٛز تخلیقُک ذکر یِوان چھُ، معلوم چھُ یہِ سپدان کہِ رب کائناتن بنٲے تمام انسان میٚژِ ہٕنٛدۍ۔ سورۃ الحجرس اندر چھُ رب کائنات بیان فرماوان، "وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ صَلْصَالٍ مِنْ حَمَإٍ مَسْنُونٍ۔" اللہ تعالیٰ بیان فرماوان، بلا شبہ، یقیناً بنٲے اَسہِ انسان میٚژِ ہٕنٛدۍ، تمہِ میٚژِ یۄس زن وزن ٲس۔ برونٛٹھ کُن کرٕ بہٕ یہِ بیان۔ اور اللہ تعالیٰ بیان فرماوان کہِ یہِ میٚژ ٲس بدبوٗدار، یہِ میٚژ ٲس سیاہ تہٕ کیٖچڑ۔ أتھۍ پٮ۪ٹھ بنوو رب کائناتن انسان۔ اتھ منٛز چھِ اکھ حکمت یہِ تہِ کہِ انسانس اگر پننہِ جایہِ گُمنڈ گژھِ، أمِس یی سمجھ کہِ میٲنۍ حقیٖقت کیٛاہ چھِ، بہٕ کتھ پٮ۪ٹھ چھُس رب کائناتن پٲدٕ کوٚرمُت۔ یہِ چھِ اکھ حکمت اتھ منٛز۔ چونکہ یُس زن میٚژِ ہٕنٛدۍ قٕسم چھِ، امہِ خٲطرٕ چھِ مختلف الفاظ رب کائناتن قرآن مجیدس اندر بیان فرمٲومٕتۍ۔ مثال کے طور پر، خۄشک میٚژ یۄس زن چھِ آسان، امہِ خٲطرٕ چھُ رب کائنات تراب لفظ استعمال کران۔ اور یِہے میٚژ ییٚمہِ ساتہٕ أدران چھِ، ییٚلہِ اتھ میٚژِ آب چھُ یِوان رلاونہٕ، امہِ خٲطرٕ چھُ رب کائنات طین لفظ استعمال کران۔ اور ییٚلہِ یِہے طین، یعنی کہِ یہِ أدٕر میٚژ، ییٚمہِ ساتہٕ یہِ مانٛڈنہٕ چھِ یِوان، مانٛڈنہٕ پتہٕ چھِ یہِ بدبوٗدار بنان، امہِ خٲطرٕ چھُ حمائم مسنون لفظ استعمال گژھان۔ اور ییٚلہِ یِہے حمائم مسنون خۄشک چھِ گژھان، خۄشک گژھنہٕ پتہٕ چھِ یہِ وزن، اتھ چھِ ونان صلصال۔ اور ییٚلہِ یِہے صلصال نارس منٛز بٕزنہٕ یِیہِ، نارس منٛز بٕزنہٕ پتہٕ چھِ یہِ واریاہ زیادٕ دٔڑ گژھان۔ یِتھ پٲٹھۍ اَسہِ گرن منٛز کتریو بانہٕ ٲسۍ آسان برونٛٹھ، وٕنکیٚن تہِ چھِ واریاہن گرن منٛز کتریو بانہٕ۔ امہِ خٲطرٕ چھُ کالفخار لفظ استعمال گژھان۔ اللہ تعالیٰ چھُ بیان فرماوان کہِ انسان سٕنٛز تخلیق کِتھ پٲٹھۍ کٔر مےٚ۔ معلوم چھُ یہِ سپدان، یۄس زن یہِ میٚژ چھِ، یعنی کہِ یہِ زن کالفخار چھُ، یا صلصال لفظ چھُ، یا حمائم مسنون چھُ، یِمو لفظو تل چھُ اَسہِ معلوم سپدان کہِ یُس زن انسان اوس، یہِ اوس خاکُک اکھ ڈانچہٕ اکھ۔ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن انسان سُنٛد تخلیق کٔر، امہِ ساتہٕ اوس نہٕ یہِ سیوٚدُے انسان کینٛہہ، بلکہِ اوس یہِ خاکُک اکھ ڈانچہٕ اکھ۔ اگر تۄہہِ پوٚرمُت آسہِ، سورۃ الرحمانس اندر تہِ چھُ رب کائنات بیان فرماوان، "خلق الانسان من صلصال کالفخار وخلق الجان من مارج من نار۔" رب کائنات چھُ بیان فرماوان کہِ انسان بنوو مےٚ تتھ میٚژِ یۄس زن وزن ٲس۔ یِتھ پٲٹھۍ زن کتریو بانہٕ اَسہِ گرن منٛز موٗجوٗد چھِ آسان، یِتھ پٲٹھۍ أسۍ برونٛٹھ نٔٹۍ ٲسۍ آسان، اور ییٚلہِ یِمن نٹٮ۪ن أسۍ زورٕ ٲسۍ ٹاس لایان، یِمن اوس آواز نیران۔ أتھۍ میٚژِ پٮ۪ٹھ چھُ رب کائناتن انسان کٔرمٕتۍ پٲدٕ۔ اور جِن بنٲیِن نارٕکۍ۔ اور رب کائنات چھُ بیٚیہِ جایہِ بیان فرماوان، سورۃ المومنونس اندر، "وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ سُلَالَةٍ مِنْ طِينٍ"، کہِ بلا شبہ، یقیناً بنوو مےٚ انسان حقیٖر میٚژِ ہٕنٛدِس أکِس خلاصس۔ تۄہہِ آسہِ ابلیس سُنٛد واقعہ تہِ بوٗزمُت بار بار، ییٚمہِ ساتہٕ اللہ تعالیٰ ہن بیان فرموو، فرشتن دیُتُن حکم کہِ آدمس کٔرِو سجدٕ، ابلیسن کوٚر انکار۔ وجہ کیٛاہ اوس؟ ابلیسن کیٛاہ ووٚن کہِ بہٕ کیٛازِ کرٕ نہٕ آدمس سجدٕ؟ یا مےٚ کیٛازِ کوٚر نہٕ آدمس سجدٕ؟ ابلیسن تہِ ووٚن یی، "خلقتنی من نار و خلقتہ من طین"۔ اے رب کائنات، یہِ چھُتھ ژےٚ آدم میٚژِ ہُنٛد بنوومُت، بہٕ چھُتھس نارُک بنوومُت، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ افضل، بہٕ کرٕ نہٕ أمِس سجدٕ کینٛہہ۔ اتٮ۪ن تہِ چھُ معلوم سپدان اسہِ کہِ انسان آو میٚژِ پٮ۪ٹھ پٲدٕ کرنہٕ۔ اور رب کائنات چھُ بیان فرماوان، "وَلَقَدْ خَلَقْنَاكُمْ ثُمَّ صَوَّرْنَاكُمْ ثُمَّ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ فَسَجَدُوا إِلَّا إِبْلِيسَ"۔ سورۃ الاعرافس اندر تہِ چھُ بیان فرماوان رب کائنات کہِ بلا شبہ یُس زن انسان اوس، یہِ بنوو اسہِ میٚژِ پٮ۪ٹھ۔ گۄڈٕ کوٚر اسہِ اکھ ڈانچہٕ اکھ تیار میٚژِ ہُنٛد۔ اور ثُمَّ صَوَّرْنَاكُمْ، امہِ پتہٕ بخٕش اتھ ڈانچس رب کائناتن شکل و صورت۔ ثُمَّ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا، امہِ پتہٕ فرموو مےٚ فرشتن آدمس کٔرِو سجدٕ۔ فَسَجَدُوا، اور یِمو فرشتو کوٚر سجدٕ، إِلَّا إِبْلِيسَ، ابلیسن کوٚر انکار۔ اور ابلیسن کیٛاہ ووٚن؟ "خَلَقْتَنِي مِنْ نَارٍ وَخَلَقْتَهُ مِنْ طِينٍ"۔ رب کائنات، بہٕ چھُتھ ژےٚ نارس کوٚرمُت پٲدٕ اور انسان بنووُتھ میٚژِ ہُنٛد۔ بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ افضل، بہٕ کرٕ نہٕ أمِس سجدٕ کینٛہہ۔ اور سیدہ عائشہ رضی اللہ تعالیٰ عنہا بیان فرماوان، ارشاد فرماوان عظمت وول پیغمبر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم کہِ اللہ تعالیٰ ہن بنٲے فرشتہٕ نوٗرٕکۍ اور جِن بنٲیِن نارس، انسان یِم زن چھِ تِم بنٲیِن میٚژِ، یُس مےٚ تۄہہِ برونٛٹھ کنہِ بیان کوٚر۔ چونکہ اگر أسۍ وٕچھو، تمام انسان بنٲے رب کائناتن میٚژِ، اور یِم تہِ انسان یتھ دُنیاہس منٛز چھِ، یِم چھِ آدم علیہ الصلوۃ والسلامن ہٕنٛدۍ اولاد۔ امہِ لحاظ چھِ تمام دُنیاہکٮ۪ن انسانن ہٕنٛز بُنیاد اکٲے۔ أسۍ تمام انسان یِم تہِ یتھ دُنیاہس منٛز چھِ، یِم چھِ تمام انسان آدم علیہ الصلوۃ والسلامن ہٕنٛدۍ اولاد۔ مگر امہِ باوجود تہِ چھِ أسۍ واریاہو اعتبارو أکِس اکھ نِش مختلف۔ تمام انسان یِم دُنیاہس منٛز چھِ، أکِس اکھ نِش چھِ واریاہ زیادٕ الگ۔ اگر أسۍ وٕچھو تہِ شکل صورت کہِ اعتبار، پوٗرٕ دُنیاہس منٛز کۭتیاہ انسان چھِ، یہِ چھِ اللہ تعالیٰ سٕنٛز تخلیٖق۔ وٕچھِو تُہۍ، اگر اللہ تعالیٰ یِمن تمام انسانن اکوے شکل صورت دی ہے، ہِشی ہِش شکل صورت دی ہے، أسۍ پرٛزناوہو نہٕ تیٚلہِ انسان کینٛہہ، تیٚلہِ آسو أسۍ سٲری ہی۔ مگر رب کائناتن وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ انسان سٕنٛز تخلیٖق کٔرمٕژ، ہر کٲنٛسہِ دِژٕن الگ الگ شکل صورت۔ تمہِ سۭتۍ چھِ أسۍ انسان ہٮ۪کان پرٛزنٲیِتھ۔ امہِ اعتبار چھِ أسۍ أکِس اکھ نِش الگ۔ کانٛہہ بنوو اللہ تعالیٰ ہن سفید ژمہِ ہُنٛد، کانٛہہ بنووُن کرٛہنہِ ژمہِ ہُنٛد، کانٛہہ بنووُن طویل قد، کانٛہہ بنووُن پست قد۔ یِتھے پٲٹھۍ چھِ أسۍ معاشی حالات کیو اعتبار تہِ الگ الگ۔ کانٛہہ بنوو رب کائناتن مالدار، امیر، کانٛہہ بنووُن غریب، کانٛہہ بنووُن بخیل، کانٛہہ بنووُن سخی۔ کانٛہہ چھُ ہر کُنہِ حالتس منٛز اللہ تعالیٰ سُنٛد شُکر کران ادا، کانٛہہ چھُ ہر کُنہِ حالتس منٛز حریص تہٕ لالچی آسان۔ یِتھے پٲٹھۍ چھِ أسۍ ایمان کہِ اعتبار تہِ الگ الگ نظریاتن ہٕنٛدۍ حٲمِل۔ پوٗرٕ دُنیہٕکۍ انسان یِم زن چھِ، یِمن منٛز چھِنہٕ مُسلمانٕے ہوت کینٛہہ، مومنٕے ہوت چھِنہٕ کینٛہہ، بلکہِ کٲفِر تہِ چھِ۔ یِم اللہ تعالیٰ ہس انکار چھِ کران، تِم تہِ چھِ۔ یِم رسول اکرم صلی اللہ علیہ وسلمن انکار چھِ کران، تِم تہِ چھِ۔ مُسلمان تہِ چھِ، مومن تہِ چھِ، اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ بندٕ تہِ چھِ، گۄناہگار تہِ چھِ۔ ییٖتِہو اعتبارو چھِ أسۍ أکِس اکھ نِش مُختٔلِف۔ مالدار چھُ کانٛہہ، کانٛہہ چھُ غریٖب، کانٛہہ چھُ طاقتور، کانٛہہ چھُ کمزور، کانٛہہ چھُ طویل قد، کانٛہہ چھُ پست قد، کانٛہہ چھُ نیک، کانٛہہ چھُ گۄناہگار۔ ییٖژاہ ڈِفرنس چھِ اَسہِ پانہٕ ؤنۍ، ییٖتیٛاہ مُختٔلِف چھِ أسۍ أکِس اکھ نِش۔ مگر امہِ باوجوٗد یِم زن تمام دُنیہٕکۍ انسان چھِ، أکِس چیٖزس پٮ۪ٹھ چھِ سٲری انسان مُتفق۔ اکھ چیٖز چھُ تمام دُنیہکٮ۪ن انسانن منٛز کامن، عام۔ چاہے مسلمان ٲسِن، چاہے کٲفِر ٲسِن، أمیٖر ٲسِن، غریٖب ٲسِن، تجارت پیش ٲسِن، نرِ موزوٗر ٲسِن، مُلٲزِم ٲسِن یا بیٚیہِ کانٛہہ ٲسِن، أمیٖر ٲسِن، فقیٖر ٲسِن، ہر کانٛہہ چھُ اَکہِ اعتبار، اَکہِ اعتبار چھِ سٲری ہی۔ سُہ کِتھ پٲٹھۍ چھِ تمام دُنیہٕکۍ انسان أکِس چیٖزس پٮ۪ٹھ مُتفق کہِ ہر کانٛہہ انسان یُس تہِ یتھ دُنیاہس منٛز چھُ، ہر کانٛہہ انسان چھُ یژھان کہِ یتھ دُنیاہس منٛز گٔژھ مےٚ سکوٗن آسُن، یتھ دُنیاہس منٛز گٔژھ مےٚ خوشی آسٕنۍ، مےٚ گژھِ اطمینان آسُن، مےٚ گژھِ خۄشگوار زندگی حٲصِل گژھٕنۍ، مےٚ گژھِ یتھ دُنیاہس اندر سکوٗن واجِنۍ زندگی حٲصِل گژھٕنۍ، اطمینان واجِنۍ زندگی حٲصِل گژھٕنۍ۔ امے خٲطرٕ چھِ تمام دُنیہٕکۍ انسان دۄہ رات جدوجہد کران کہِ اسہِ گژھِ یتھ دُنیاہس منٛز سکوٗن واجِنۍ زندگی حٲصِل گژھٕنۍ۔ حالانکہ اسباب چھِ الگ الگ، وسٲیِل چھِ الگ الگ، مگر سٲری انسان چھِ یی سونٛچان کہِ بہٕ گوٚژھُس یتھ دُنیاہس منٛز خۄش روزُن، مےٚ گٔژھ یتھ دُنیاہس منٛز سکوٗن واجِنۍ زندگی حٲصِل گژھٕنۍ۔ اکھ مثال تہِ دِمہٕ بہٕ تۄہہِ۔ اکھ تٲجر اکھ یُس زن آسان چھُ، یہِ چھُ پوٗرٕ محنت کران پننِس تجارتس پٮ۪ٹھ۔ یہِ چھُ، أمۍ سُنٛد مقصد کیٛاہ چھُ آسان؟ یہِ چھُ دَپان، بہٕ گوٚژھُس زیادٕ کھۄتہٕ زیادٕ نفع حٲصِل کرُن۔ اَمہِ خٲطرٕ چھُ یہِ پنُن پوٗرٕ دٮ۪ماغ لاگان، پنٕنۍ پوٗرٕ صلٲحیت لاگان کاروبارس منٛز۔ کیٛازِ؟ کہِ مےٚ گوٚژھ زیادٕ کھۄتہٕ زیادٕ نفع حٲصِل گژھُن، میون یہِ کاروبار گژھِ دۄہ کھۄتہٕ دۄہ بڑُن۔ بیٚیہِ سایڈٕ چھُ موزوٗر پیش آسان، یہِ چھُ دۄہ راتھ محنت کران، أمِس چھُ عٲرقس تہٕ پانس آسان کُنُے گوٚمُت۔ اگر تُہۍ وٕچھان تہِ ٲسِو، چوٗنٛکہِ آز چھِ سردی، ییٚمہِ ساتہٕ اگستس منٛز 35 ڈگری ٹیمپریچر چھُ آسان، یِہوٚے موزوٗر چھُ پشس پٮ۪ٹھ آسان کٲم کران۔ آفتابُک یہِ تژر چھُ ڈایریکٹ أمۍ سٕنٛدِس چمڑس پٮ۪ٹھ پٮ۪وان۔ أمِس چھا شوق آسان بہٕ گوٚژھُس پشس پٮ۪ٹھ کھسُن؟ أمِس چھُ آسان شوق کہِ یہِ کرِ ہا ییٖژاہ سخت موزوٗرۍ؟ نہ، بلکہِ یہِ تٲجر تہِ اور یہِ موزوٗر تہِ، یِمن دۄنوٕنی ہُنٛد مقصد چھُ اکوے آسان کہِ أسۍ گٔژھۍ یتھ دُنیاہس اندر خۄشحال زندگی بسر کرٕنۍ، اَسہِ گٔژھ یتھ دُنیاہس منٛز سکوٗن واجِنۍ زندگی میلٕنۍ۔ امے خٲطرٕ چھِ یِم دۄنوے جدوجہد کران۔ یِتھے پٲٹھۍ چھُ عبادت گُزار، یُس اللہ تعالیٰ سٕنٛز عبادت چھُ کران، یُس زن اللہ تعالیٰ سٕنٛز فرٲیض انجام چھُ دِوان، واجبات چھُ پابندی سان ادا کران، نوافل چھُ کثرت سان پران، بیٚیہِ سایڈٕ چھُ آسان فاسق تہٕ فاجر انسان، یُس دۄہ راتھ اللہ تعالیٰ سٕنٛز نافرمٲنی کران چھُ۔ دۄنوٕنی ہُنٛد مقصد چھُ اکوے آسان۔ یُس یہِ ایمان وول چھُ آسان، اللہ تعالیٰ سُنٛد فرما بردار چھُ آسان، نیک بندٕ چھُ آسان، أمِس چھِ پَیی آسان، اَمے سۭتۍ میلہِ مےٚ سکوٗن، اَمے سۭتۍ میلہِ مےٚ خۄشحال زندگی۔ گۄناہ گارس چھُنہٕ یہِ کنسپٹ آسان کینٛہہ، تٔمِس چھُ باسان گۄناہو سۭتی میلہِ مےٚ سکوٗن۔ اکھ مثال تہِ دِمہٕ بہٕ تۄہہِ اتھ پٮ۪ٹھ۔ وٕنکیٚن کِس دورس منٛز چھِ 70% جوان تِم یِمن زن ڈپریشن چھُ، یِم زن پتہٕ غلط وتھ چھِ اختیار کران، یِم زن نشہٕ چھِ کران۔ اگر أمِس شخصس پرٛژھو، "ژٕ کیٛازِ چھُکھ نشہٕ کران؟ ژٕ کٔمۍ چیٖزن کوٚرُکھ مجبوٗر نشہٕ کرنس پٮ۪ٹھ؟" یہِ کیٛاہ جواب دِوان؟ دپان، "مےٚ چھُ امہِ سۭتۍ ٹینشن ژلان، بہٕ گوٚژھُس امہِ سۭتۍ خۄش روزُن۔" مگر یہِ چھُ کینٛژس ٹایمس آسان، یہِ چھُ روزان دۄہس دۄن دۄہن خۄش، پتہٕ چھُ أمِس بیٚیہِ ٹینشن وۄتھان۔ مگر یُس اللہ تعالیٰ سٕنٛز عبادت کرِ، یُس نیک کامہِ کرِ، تٔمِس چھُنہٕ أکِس دۄہس تہٕ دۄن دۄہن سکوٗن میلان کینٛہہ، تٔمِس چھُ وُمرِ میلان سکوٗن، اور تٔمِس چھُ زندگی بھر سکوٗن میلان، تٔمِس چھُ سکوٗن واجِنۍ زندگی گژھان حٲصِل یتھ دُنیاہس منٛز۔ گویا یہِ گۄناہ گار یا یہِ نیک بندٕ، دۄنوٕنی ہُنٛد مقصد چھُ اکوے آسان۔ دۄنوَے چھِ یژھان أسۍ گژھِ سکوٗن واجِنۍ زندگی یتھ دُنیاہس منٛز گُزارٕنۍ۔ أسۍ گژھِ سۄ زندگی گُزارٕنۍ یۄس خۄشحال آسہِ، یتھ منٛز نہٕ غم آسن کینٛہہ، یتھ منٛز نہٕ پریشٲنی آسن کینٛہہ، یتھ منٛز نہٕ تکلیف آسن کینٛہہ۔ ہر کانٛہہ چھُ یژھان یی کہِ أسۍ گژھِ یتھ دُنیاہس منٛز خۄشحال زندگی بسر کرٕنۍ۔ اور اگر أسۍ وٕچھو، یتھ دورس منٛز چھُ تقریباً وٕنکیٚن ہر کانٛہہ پریشٲنی حال۔ ہر کٲنٛسہِ انسانس چھِ کُنہِ نتہٕ کُنہِ قٕسمٕچ پریشٲنی۔ کٲنٛسہِ تہِ انسانس پرٛژھِو تُہۍ، "ژٕ چھُکھا پننہِ زندگی منٛز خۄش؟" کٕہٕنۍ چھُنہٕ دپان، "بہٕ چھُس خۄش۔" ہر کانٛہہ چھُ شکایت کران۔ أکِس چھِ اَکہِ قٕسمٕچ پریشٲنی، بیٚیِس چھِ بیٚیہِ قٕسمٕچ پریشٲنی۔ کٲنٛسہِ چھِ روزگارٕچ پریشٲنی، کٲنٛسہِ چھِ مالٕچ پریشٲنی، کاروبارٕچ پریشٲنی، کٲنٛسہِ چھُ قرضن ہُنٛد بوج، کٲنٛسہِ چھِ جسمٕچ پریشٲنی، کٲنٛسہِ چھِ جسمٲنی بٮ۪مارِ، یِم نہٕ أمِس راتس تہِ شۄنٛگنَے چھِ دِوان۔ الگ الگ پریشٲنی چھِ ہر کٲنٛسہِ۔ کٲنٛسہِ چھُ دُشمن سُنٛد خوف، کٲنٛسہِ چھُ گرس منٛز لڑٲے جھگڑٕ چھُس، امیُک تفریق، امِچ پریشٲنی، کٲنٛسہِ چھِ گرٕ واجِنۍ یا بچہِ نافرمان تہٕ چھس امِچ پریشٲنی۔ غرض ہر کانٛہہ شخص چھُ پننہِ پننہِ آیہِ وٕنکٮ۪ن پریشٲنی منٛز مُبتلا۔ اور ہر کانٛہہ چھُ یژھان کہِ بہٕ گوٚژھُس یِمو پریشٲنیو منٛز نٮ۪بر نیرُن، مےٚ گژھِ خۄشحال زندگی گژھٕنۍ یتھ دُنیاہس اندر حٲصِل۔ کانٛہہ شخص آسہِ تیُتھ یُس دپہِ یتھ دُنیاہس منٛز گژھِ مےٚ دۄہے غم تہٕ پریشٲنی آسٕنۍ۔ کانٛہہ شخص آسہِ تیُتھ یُس دپہِ مےٚ گوٚژھ دۄہے ٹینشن آسُن، مےٚ گژھن دۄہے تفریق آسٕنۍ۔ نہ، بلکہِ ہر کانٛہہ شخص چھُ یژھان یی کہِ بہٕ گوٚژھُس یتھ دُنیاہس منٛز خۄش روزُن، مُختٔلِف آزمٲیشو نِش گژھِ مےٚ نجات حٲصِل گژھُن، مےٚ گژھِ گژھٕنۍ سکوٗن واجِنۍ زندگی حٲصِل۔ اور ہر کانٛہہ شخص چھُ یژھان یی کہِ بہٕ کرٕ تِم اسباب اختیار یِمو سۭتۍ مےٚ یہِ پریشٲنی ژلہِ، یِمو سۭتۍ مےٚ آزمٲیشو نِش نجات میلہِ، یِمو سۭتۍ مےٚ یہِ خۄشحال زندگی نصیٖب گژھِ، یِمو سۭتۍ مےٚ یہِ سکوٗن واجِنۍ زندگی نصیٖب گژھِ۔ امہِ خٲطرٕ کیٛاہ چھُ کرُن؟ امہِ خٲطرٕ چھِ کینٛہہ اصوٗل یِم زن بہٕ تۄہہِ برونٛٹھ کنہِ بیان فرماو۔ گۄڈٕنیُک اصوٗل یُس زن چھُ امہِ خٲطرٕ، سُہ چھُ ایمان تہٕ عمل۔ اکھ گژھِ ایمان آسُن۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ چھِ أسۍ ہر کانٛہہ چھُ ایمان وول۔ ایمانس سۭتۍ سۭتۍ گژھِ پتہٕ عمل تہِ آسٕنۍ۔ ژھوٚرُے ایمان چھُنہٕ نکھٕ وسان کینٛہہ۔ کانٛہہ انہِ ایمان اللہ تعالیٰ ہس پٮ۪ٹھ، رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ زبٲنۍ ونہِ، پتہٕ کرِ نہٕ نیک کامہِ کینٛہہ، پتہٕ کرِ وُمرِ گۄنہٕے ہوت۔ سُہ تہِ ما گوٚو پتہٕ ایمان انُن؟ ایمان اننُک مطلب چھُ یی، اقرار باللسان و تصدیق بالقلب۔ زبٲنۍ سۭتۍ کرُن اقرار، مگر دِلہٕ سۭتۍ کرُن تصدیق۔ گوٚو ایمانس سۭتۍ سۭتۍ چھُ عمل ضروٗری۔ رۄبِ کائنات چھُ بیان فرماوان سورۃ النحلس اندر، من عمل صالحا من ذکر او انثی، یُس شخص نیک کامہِ کرِ، چاہے مرد ٲسِن، چاہے خواتین ٲسِن، وہو مومن، مگر بشرط کہِ ایمان وول گژھِ آسُن۔ ایمان گژھن آسُن اوٚنمُت، پتہٕ چاہے مرد ٲسِن، چاہے خواتین ٲسِن۔ فلنحیینہ حیاتا طیبۃ ولنجزینہم اجرہم باحسن ما کانوا یعملون۔ یقیناً کرٕ بہٕ أمِس خۄشحال زندگی عطا۔ یُس شخص ایمان آسن اوٚنمُت، چاہے مرد ٲسِن، خواتین ٲسِن، ایمانس سۭتۍ سۭتۍ آسہِ پتہٕ نیک کامہِ کران، اللہ تعالیٰ بیان فرماوان، یقیناً کرٕ بہٕ أمِس خۄشحال زندگی عطا۔ یُتُے ہوت نہٕ کینٛہہ، بلکہِ یِم تہِ یہِ نیک کامہِ دُنیاہس اندر کرِ، یِمن نیک کامٮ۪ن ہُنٛد دِمس بہٕ بہتریٖن بدلہٕ۔ گوٚو نیک کامٮ۪ن دِیس اکھ رۄبِ کائنات ییٚتھۍ دُنیاہس اندر بدلہٕ، خۄشحال زندگی کرٮ۪س نصیٖب، پریشٲنیو نِش، غمو نِش کرٮ۪س آزاد یتھ دُنیاہس منٛز، اور بیٚیہِ دِیس ٲخرتس منٛز تہِ اجر، بلکہِ بہتریٖن اجر دِیس رۄبِ کائنات۔ یِتھے پٲٹھۍ چھُ سورۃ الرعدس منٛز تہِ رۄبِ کائنات بیان فرماوان، الذین آمنوا وعملوا الصالحات طوبی لہم وحسن مآب۔ یِمو لُکو ایمان اوٚن اور بیٚیہِ کَرٮ۪کھ نیک کامہِ، نیک عملہٕ کَرٮ۪کھ، یِہنٛدِ خٲطرٕ چھِ خۄشحٲلی تہِ اور بیٚیہِ چھُ بہتریٖن ٹھِکان تہِ۔ اکھ دُنیاہَس منٛز خۄشحٲلی، بیٚیہِ ٲخرتَس منٛز بہتریٖن ٹھِکان، یعنی جنت۔ یِمن آیتِ مبارکہن پٮ۪ٹھ اگر أسۍ غور و فکر کرو، اللہ تعالیٰ چھُ وعدٕ کران کہِ تٔمِس شخصس دِمہٕ بہٕ خۄشحال زندگی، تٔمِس شخصس دِمہٕ بہٕ سکوٗن واجِنۍ زندگی، ییٚمۍ ایمان آسہِ اوٚنمُت اور بیٚیہِ آسہِ کران نیک عملہٕ دُنیاہس منٛز۔ اللہ تعالیٰ چھُنہٕ وعدٕ خلٲفی کران، اللہ تعالیٰ سُنٛد وعدٕ چھُ 100% پوٚز۔ ان اللہ لا یخلف المیعاد، کہِ رۄبِ کائنات چھُنہٕ وعدٕ خلٲفی کران کینٛہہ۔ لہذا گژھِ اسہِ یہِ چیٖز پتہ آسٕنۍ، سون خٲر، سون بلٲیی چھِ أتھۍ منٛز۔ ایمان اننہٕ پتہٕ کرو أسۍ یتھ دُنیاہس اندر نیک کامہِ۔ اگر انسان پوٚز مومن آسہِ، ایمانٕکۍ تقاضہٕ آسہِ پوٗرٕ کران، سۭتۍ سۭتۍ آسہِ نیک عملہٕ تہِ کران، با کردار آسہِ، با اخلاق آسہِ، اللہ تعالیٰ سٕنٛز فرٲیض آسہِ انجام دِوان، پانٛژن نمازن آسہِ رٲچھ کٔرِتھ، زکوٰۃ آسہِ ادا کران، ماہِ رمضان چہِ روزٕ آسہِ دران، رشتہٕ دارن سۭتۍ آسہِ حسنِ سلوک کران، مٲلِس ماجہِ سۭتۍ آسہِ حسنِ سلوک کران، لین دین کِس معاملس منٛز آسہِ پوٚز ونان، وعدٕ آسہِ پوٗرٕ کران، بددیانتی آسہِ نہٕ کران کینٛہہ، دھوکہٕ آسہِ نہٕ دِوان کینٛہہ، حلال رزق آسہِ کماوان، أمۍ سٕنٛدِ خٲطرٕ چھِ ہر کُنہِ قٕسمُک خٲر تہٕ بلٲیی۔ اور آخرتس منٛز اکھ جنت، جنت چہِ نعمتہٕ اور بیٚیہِ اجر و ثواب، سُہ گوٚو الگ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اِنسان یُس زن فاسق تہٕ فاجر آسہِ، یُس زن یتھ دُنیاہس منٛز بد کردار تہٕ بد اخلاق آسہِ، نمازن ہُنٛد پرواہ آسہِ نہٕ کران کینٛہہ، زکوٰۃ آسہِ نہٕ ادا کران کینٛہہ، ماہِ رمضان چہِ روزٕ تہِ آسہِ مرضی مُطٲبق دران، ییٚمہِ ساتہٕ خۄش آسٮ۪س گژھان تمے ساتہٕ آسہِ روزدر روزان، اور طاقت آسنہٕ باوجوٗد تہِ آسہِ نہٕ حج بیت اللہ کران کینٛہہ، والدینن سۭتۍ آسہِ بدسلوٗک کران، رشتہٕ دارن سۭتۍ آسہِ بدسلوٗک کران، اللہ تعالیٰ سٕنٛدٮ۪ن بندن ہٕنٛدۍ حق آسہِ کھٮ۪وان، لین دین کِس معاملس منٛز آسہِ اپُز ونان، دھوکہٕ آسہِ أکِس اکھ دِوان، حرام رزق آسہِ کماوان، یِمن انسانن پزِ ییٚمہِ چیٖزُک یقیٖن تھاوُن، اگر یِم لچھِ بٔزی کوٗشش کرن، تمہِ باوجوٗد تہِ میلہِ نہٕ یِمن خوشگوار زندگی، تمہِ باوجوٗد تہِ میلہِ نہٕ یِمن امن واجِنۍ زندگی یتھ دُنیاہس اندر کینٛہہ۔ کیازِ رۄبِ کائنات چھُ بیان فرماوان سورۃ الطٰہٰ ہس اندر، "ومن اعرض عن ذکری فان لہ معیشۃ ضنکا ونحشرہ یوم القیامۃ اعمی۔" رۄبِ کائنات چھُ بیان فرماوان، ییٚمۍ شخصن میانہِ ذِکرِ نِش روگردٲنی کٔر، یقیناً کرٕ بہٕ دُنیاہس منٛز أمِس پٮ۪ٹھ تنگ حال، اور یُتُے یوت نہٕ کینٛہہ، ٲخرتس اندر تُلن بہٕ یہِ اعمیٰ یہِ شخص۔ اور یہِ شخص ونہِ، "قال رب لم حشرتنی اعمی وقد کنت بصیرا۔" اے رۄبِ کائنات، بہٕ اوسُس دُنیاہس منٛز وٕچھِتھ ہٮ۪کان، ژےٚ آسَتھ مےٚ چشمہٕ کرِمَژ عطا، گاش اوستھم عطا کوٚرمُت، مگر ٲخرتس منٛز کیازِ چھُس نہٕ بہٕ وٕچھِتھ ہٮ۪کان؟ ٲخرتس منٛز کیازِ تُلتھس ژےٚ بہٕ اوٚن؟ وٕچھِو رۄبِ کائنات کیٛاہ فرمایہِ أمِس شخصس، "قال کذلک اتتک آیاتنا فنسیتہا وکذلک الیوم تنسی۔" ییٚلہِ ژےٚ نِش میٲنۍ آیتِ مبارکہ واتان ٲسۍ، ییٚلہِ ژےٚ نِش میون کلام اوس واتان، ژٕ اوسُکھ یہِ کلام مٔشراوان۔ ژےٚ ٲسۍ دُنیاہس منٛز اللہ تعالیٰ سٕنٛدۍ احکامات مٔشرٲومٕتۍ۔ آز یی ژےٚ سۭتۍ یِہوٚے سلوٗک کرنہٕ، آز مٔشرایی ژےٚ رۄبِ کائنات۔ ییٚمِس ٲخرتس اندر، روزِ محشرس اندر رۄبِ کائنات مٔشرایہِ، تٔمۍ سُنٛد حال کیٛاہ آسہِ؟ ییٚمہِ ساتہٕ خٲلی رۄبِ کائنات سُنٛد سایہِ آسہِ، بیٚیہِ آسہِ نہٕ کٲنٛسہِ ہُنٛد سایہِ۔ ییٚمِس رۄبِ کائنات تمہِ ساتہٕ مٔشرایہِ، تٔمِس کیٛاہ حال گژھِ تمہِ ساتہٕ؟ لہذا پزِ مُسلمانن خیال تھاوُن۔ اور یتھ آیتِ مبارکہس منٛز چھُ رۄبِ کائنات خبردار کران، یُس شخص اللہ تعالیٰ سٕنٛدِ دیٖنہٕ نِش بُتھ پھِرِ، اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن ہُنٛد پرواہ کرِ نہٕ کینٛہہ، دُنیاہس منٛز روزِ أمۍ سٕنٛز زندگی تنگ حال اور خۄشحٲلی ہٕنٛز زندگی نِش روزِ محروٗم دُنیاہس منٛز، اور امہِ علاوٕ قیامتس منٛز تُلہِ أمِس رۄبِ کائنات اوٚن۔ اور یہِ شخص ونہِ رۄبِ کائناتس، اے رۄبِ کائناتا، ژےٚ کُس حال کوٚرُتھ آز یہِ مےٚ سۭتۍ؟ رۄبِ کائنات فرمایس، یہِ آوُے ژےٚ پننٮ۪ن عملن ہُنٛد بدلہٕ دِنہٕ، یہِ ژےٚ دُنیاہس منٛز کوٚرمُت چھُ۔ اور ییٚمہِ ساتہٕ میٲنۍ آیتِ مبارکہ ژےٚ نِش ٲسۍ واتان، ییٚلہِ اہلِ علم میٲنۍ آیتِ مبارکہ ژےٚ نِش ٲسۍ واتناوان، بوزناوان ٲسی، ییٚلہِ میٲنِس نبی پاک صلی اللہ علیہ وسلمن ہٕنٛدۍ صحیح احادیث مبارکہ ژےٚ نِش واتان ٲسۍ، ژٕ اوسُکھ یِم پتھ کُن تراوان، ژٕ اوسُکھ منمٲنی ہٕنٛز زندگی بسر کران دُنیاہس منٛز۔ یی خۄش اوسُے گژھان دُنیاہس منٛز، تی اوسُکھ کران۔ ژےٚ اوسُے خۄش گژھان بہٕ چٮ۪مہٕ شراب تہٕ چٮ۪وان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بدکٲری کر تہٕ کران اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بہٕ کھٮ۪مہٕ زٔمیٖن بیٚیہِ سُنٛد تہٕ کھٮ۪وان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بہٕ کھٮ۪مہٕ بیٚیِس حق تہٕ کھٮ۪وان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بہٕ تھاوٕ غیر محرمن سۭتۍ تعلقات تہٕ تھاوان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بدکٲری تہٕ کران اوسُکھ۔ ژےٚ اوسُے خۄش گژھان اللہ تعالیٰ سٕنٛدۍ احکامات ٹھُکراوٕنۍ تہٕ ٹھُکراوان اوسُکھ۔ ژےٚ اوسُے خۄش گژھان بہٕ وۄتھٕ 10 بجہِ نِندرِ تہٕ وۄتھان اوسُکھ۔ ییٚلہِ نہٕ ژےٚ دُنیاہس منٛز پرواہ کوٚرُتھ، آز کرِ نہٕ رۄبِ کائنات چون پرواہ، آز مٔشرایی ژےٚ رۄبِ کائنات۔ اور ییٚمِس وۄنۍ رۄبِ کائنات ٲخرتس منٛز مٔشرایہِ، تٔمۍ سُنٛد حال کیٛاہ آسہِ؟ لہذا چھِ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ، اور عبادتس منٛز یُس زن افضل تریٖن چیٖز چھُ، سُہ چھُ یی، اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ اور اتھ عبادتس منٛز نہٕ کٕہٕنۍ شریٖک ٹھہراوُن۔ اللہ تعالیٰ ہس ورٲے چھُنہٕ کٕہٕنۍ حاجت روا تہٕ مُشکِل کُشا تصور تہِ کرُن۔ امہِ قٕسمٕچ عبادت یُس کرِ، یقیناً میلہِ تٔمِس یتھ دُنیاہس اندر سکوٗن واجِنۍ زندگی، اطمینان واجِنۍ زندگی، خۄشحال زندگی۔ یُس شخص وۄنۍ اللہ تعالیٰ سٕنٛدِ دربار ورٲے بیٚیہِ کُنہِ دامنس منٛز پنُن دامن پھٔہلایہِ، تٔمِس شخصس چھِ ہر کُنہِ قٕسمہٕ دکہٕ تہٕ دٲرۍ رٹٕنۍ۔ سُہ شخص گژھِ رُسوا تہٕ ذلیٖل، بس امہِ ورٲے میلہِ نہٕ تٔمِس کِہیٖنۍ۔ رۄبِ کائنات چھُ بیان فرماوان، "ومن یشرک باللہ فکأنما خر من السماء فتخطفہ الطیر او تہوی بہ الریح فی مکان سحیق۔" یُس شخص اللہ تعالیٰ ہس سۭتۍ کٲنٛسہِ شریٖک ٹھہرایہِ، اللہ تعالیٰ سٕنٛدِس عبادتس منٛز کٲنٛسہِ شریٖک ٹھہرایہِ، تٔمۍ سٕنٛز مثال کیٛاہ دِوان رۄبِ کائنات؟ کہِ یہِ شخص چھُ زن آسمان پٮ۪ٹھ پتھر پٮ۪وان اور پتھر پینہٕ پتہٕ چھُ أمِس ہوہَس منٛزٕے جانور نِوان، یا تیز ہوہُک دکہٕ چھُ أمِس تُلان، یہِ چھُ أمِس دوٗر أکِس جایہِ ترٛاوان۔ اگر أسۍ سمجھو یہِ آیتِ مبارکہ، اتھ منٛز چھُ مشرکن ہُنٛد انجام رۄبِ کائنات بیان فرماوان۔ اگر اکھ انسان، اللہ تعالیٰ بچٲیِن، آسمان پٮ۪ٹھ بۄن پیٚیہِ، أمۍ سُنٛد انجام کیٛاہ آسہِ؟ اگر شُرِس ونو، یہِ تہِ دپہِ، یہِ مرِ بۄن کنہِ۔ یِہوٚے انجام چھُ مشرک سُنٛد۔ أمۍ سُنٛد انجام چھُ طے۔ أمۍ سُنٛد انجام چھُ خٲلی تبٲہی تہٕ بربٲدی۔ اللہ تعالیٰ سُنٛد دوٚیِم حُکُم چھُ یہِ کہِ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز اتباع کرٕنۍ، رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز نافرمٲنی نِش بچُن۔ اللہ تعالیٰ گژھِ امہِ سۭتۍ رٲضۍ، اور ییٚمِس اللہ تعالیٰ رٲضۍ گژھِ، تٔمِسٕے میلہِ خۄشگوار زندگی۔ ییٚمۍ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز اطاعت کٔر، تٔمۍ کٔر اللہ تعالیٰ سٕنٛز اطاعت، کیازِ اللہ تعالیٰ چھُ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز اطاعت پنٕنۍ اطاعت قرار دِوان۔ اور یُس شخص وۄنۍ دیٖنہٕ نِش بُتھ پھِرِ، یِم دیٖنس منٛز نَیہِ نَیہِ کامہِ ایجاد چھِ گژھان، یِمنٕے پٮ۪ٹھ کرِ عمل، أمِس شخصس پٮ۪ٹھ چھِ یتھ دُنیاہس منٛز آزمٲیشن ہٕنٛدۍ پہاڑ پٮ۪وان۔ اور قیامتٕکۍ دۄہ یُس زن یہِ مشرک آسہِ، أمۍ سُنٛد انجام کیٛاہ آسہِ؟ قیامتٕکۍ دۄہ کرِ نہٕ أمِس رۄبِ کائنات نصیٖب رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدیو مبارک اتھو حوض کوثرٕچ تریش۔ اور یہِ شخص روزِ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ شفاعت نِش تہِ محروم روزِ محشرس اندر۔ اللہ تعالیٰ بیان فرماوان، "فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَن تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔" اللہ تعالیٰ بیان فرماوان، تِم لُکھ یِم رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ حُکمٕچ مخالفت چھِ کران، تِمن پزِ امہِ چیٖزٕ نِش خوف کھیوٚن، امہِ چیٖزُک خوف تھاوُن کہِ یِمن پٮ۪ٹھ ما پیٚیہِ کانٛہہ مُصیٖبت اور یِمن ما یی دردناک عذاب دِنہٕ۔ یتھ آیتِ مبارکس منٛز چھِ رۄبِ کائنات خلاف ورزی کرن والٮ۪ن، رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ یِم احکامات چھِ، تِمن ہٕنٛز یِم تمِچ خلاف ورزی کرن، تِہنٛدِ خٲطرٕ چھُ رۄبِ کائنات بیان فرماوان کہِ یِمن اکھ یتھ دُنیاہس منٛز یِمن آزمٲیشن ہُنٛد پہاڑ پٮ۪ٹھٕ ترٛاونہٕ اور بیٚیہِ اکھ دردناک عذاب دِنہٕ۔ یہِ اوس گۄڈٕنیُک اصوٗل یُس زن چھُ، ییٚمہِ سۭتۍ اَسہِ یتھ دُنیاہس اندر خۄشحال زندگی نصیٖب گژھِ۔ سُہ چھُ یِہوٚے ایمان اور ایمانس سۭتۍ سۭتۍ اعمال صالح۔ لہذا پزِ اَسہِ اَمہِ چیٖزُک خاص خیال تھاوُن، پننہِ زندگی منٛز رسول اکرم صلی اللہ علیہ وسلم رول ماڈل بناوُن، رسول اکرم صلی اللہ علیہ وسلمن سیرت طیبہ پرٕنۍ اور وٕچھُن کہِ رسول اکرم صلی اللہ علیہ وسلمو کِتھ پٲٹھۍ چھِ یتھ دُنیاہس اندر پنٕنۍ مبارک زندگی گُزٲرمٕژ اور یِہوٚے بناوُن پنُن رول ماڈل، أتھۍ پتہٕ پتہٕ پکُن، رسول اکرم صلی اللہ علیہ وسلمن پتہٕ پتہٕ پکُن۔ تیٚلہِ گژھِ اکھ مُسلمان یتھ دُنیاہس اندر تہِ کامیاب تہٕ کامران اور ٲخرتس اندر تہِ کامیاب تہٕ کامران۔ تیٚلہِ میلہِ أمِس خۄشحال زندگی، تیٚلہِ میلہِ أمِس پُرسکوٗن زندگی یتھ دُنیاہس اندر اور ٲخرتس اندر گژھِ أمِس جنتس اندر، ٲخرتس اندر دِیہِ أمِس رۄبِ کائنات جنت، أمِس کرِ رۄبِ کائنات جنتس اندر دٲخل۔ دوٚیِم اصوٗل یُس زن چھُ خۄشحال زندگی خٲطرٕ، پُرسکوٗن زندگی خٲطرٕ، سُہ گٔے نماز۔ نماز چھُ دوٚیِم اصوٗل یُس اللہ تعالیٰ سُنٛد قُرب حٲصِل کرنُک اکھ ذٔریعہٕ چھُ۔ رسول اکرم صلی اللہ علیہ وسلم بیان فرماوان، "اقرب ما یکون العبد من ربہ وہو ساجد فاکثروا الدعاء"، کہِ بندٕ یُس اللہ تعالیٰ سُنٛد بندٕ یُس زن چھُ، اللہ تعالیٰ ہس ساروٕے کھۄتہٕ زیادٕ نزدیٖک کمہِ ساتہٕ چھُ یہِ آسان؟ ییٚمہِ ساتہٕ یہِ بندٕ سجدس منٛز چھُ آسان۔ لہذا ٲسۍزیو سجدس منٛز کثرت سان دعا کران۔ ییٚمہِ ساتہٕ وۄنۍ یہِ بندٕ اللہ تعالیٰ ہس ساروٕے کھۄتہٕ زیادٕ نزدیٖک سجدٕ کِس حالتس منٛز چھُ آسان، گوٚو اگر بندٕ رۄبِ کائناتس منٛگہِ امہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ ساروٕے کھۄتہٕ زیادٕ قریٖب چھُ آسان رۄبِ کائناتس، گوٚو یہِ چھُ یقیٖناً کہِ رۄبِ کائنات کرِ أمِس عطا، یہِ رۄبِ کائناتس منٛگہِ۔ اور اللہ تعالیٰ چھُ بیان فرماوان سورۃ البقرہس اندر تہِ، "یا ایھا الذین آمنوا استعینوا بالصبر والصلاۃ ان اللہ مع الصابرین۔" رۄبِ کائنات بیان فرماوان، اے ایمان والیو، ییٚلہِ تۄہہِ مُشکِل درپیش آسہِ یِوان، مُصیٖبت آسن یِوان، غم تہٕ پریشٲنی آسن یِوان، تُہۍ ٲسۍزیو تمہِ ساتہٕ صبر کران اور نمازِ ذٔریعہٕ ٲسۍزیو اللہ تعالیٰ سُنٛد مدد طلب کران۔ اتھ پٮ۪ٹھ چھُ اکھ واقعہ اکھ، حافظ ابن عساکر رحمۃ اللہ علیہ لیکھان تاریخ دمشقس منٛز أکِس شخص سُنٛد واقعہ اکھ، کہِ اکھ شخص اوس، أمِس اوس گُر اکھ۔ حالانکہ یتھ منٛز چھُ بیان فرماوان کہِ یہِ چھُ گُرۍ سُنٛدُے اکھ قٕسم آسان کھچُر۔ کھچر اوس أمِس اور یہِ اوس أتھۍ کھچرس پٮ۪ٹھ سوارِ ساران۔ اکہِ جایہِ پٮ۪ٹھ اوس یہِ بیٚیِس جایہِ تام یِمن سوارٮ۪ن نِوان اور امہِ بدل ٲسۍ أمِس یِم پونٛسہٕ دِوان۔ یُس زن یہِ شخص چھُ یِوان، یہِ چھُ بیان فرماوان، اکہِ پھِرِ گوٚو اکھ واقعہ اکھ مےٚ سۭتۍ۔ اکھ شخصا آو، أمۍ دوٚپ مےٚ کہِ مےٚ نہِ ژٕ فلٲنۍ جایہِ۔ مےٚ تُل یہِ شخص پننِس أمِس کھچرس پٮ۪ٹھ اور أسۍ درٛاے یہِ وتہِ۔ ییٚمہِ وتہِ کِنۍ بہٕ گژھان اوسُس، ییٚلہِ نٮ۪صبس پٮ۪ٹھ وٲتۍ، أمۍ شخصن دوٚپ مےٚ، دوٚپُن، "یپٲرۍ مہٕ نِس مےٚ کینٛہہ، ژٕ نہِ مےٚ بیٚیہِ وتہِ کِنۍ، اپٲرۍ چھُ شارٹ کٹ، اپٲرۍ واتو أسۍ جلدی۔" یہِ شخص، یہِ کھچر وول شخص فرماوان کہِ مےٚ دوٚپ أمِس شخصس، مےٚ دوٚپُس، "نہ، بہٕ نِمتھ نہٕ اپٲرۍ کینٛہہ، بہٕ چھُس ہر ہمیشہِ ییٚمے وتہِ کِنۍ گژھان، اس لیے نِمتھ بہٕ یپٲری۔" بہرحال، یُس زن یہِ شخص اوس، أمۍ تہِ مون نہٕ کینٛہہ، دوٚپُن، "نہ، ژٕ نہِ مےٚ یپٲری ژھۄچہِ وتہِ کِنۍ۔" یہِ گوٚو مجبوٗر اور أمۍ تُل یہِ شخص اور پکنووُن اپٲری ژھۄچہِ وتہِ کِنۍ۔ ییٚلہِ یِمو کینٛہہ فٲصلہٕ کوٚڑ، بٕتھِ آیہِ واریاہ تنگ وتھ، یۄس زن بالہٕ دامنہٕ کِنۍ ٲس، اور بۄنہٕ ٲس اتھ واریاہ بوٚڑ کھۄڈ۔ ییٚلہِ یِم اوٚتھن وٲتۍ، اتھ کھۄڈس منٛز آسہٕ واریاہ زیادٕ لاشہِ۔ یُس زن یہِ کھچر وول شخص چھُ، ییٚمہِ ساتہٕ یِم لاشہِ چھُ وٕچھان، أمِس چھُ پننہِ جایہِ ہٲبتھ گژھان۔ یُس زن یہِ سوار شخص اوس کھچرس پٮ۪ٹھ، یہِ رُکیو۔ رُکنہٕ پتہٕ ووٚتھ یہِ کھچرٕ پٮ۪ٹھ بۄن اور أمۍ کٔڑ تلوار۔ أمۍ دوٚپ أمِس شخصس، "بہٕ کرتھ ژٕ قتل"، أمِس کھچر وٲلِس شخصس۔ وۄنۍ کیٛاہ کرِ یہِ شخص؟ یہِ چھُ ژلان اور ہُہ چھُس پتے لاران۔ بہرحال، ییٚلہِ وۄنۍ یہِ ژلان ژلان تھوٚک، وۄنۍ رُکیو اور ووٚنُن أمِس، یُس زن یہِ سوار اوس کھچرس پٮ۪ٹھ، أمِس شخصس، یُس زن تلوار ہٮ۪تھ پتہٕ اوسُس لاران، دوٚپنس، "اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ ترٛاو تہٕ مےٚ وۄنۍ یَلہٕ۔ میون یُس زن یہِ مال چھُ، میون کھچُر یُس زن چھُ، یہِ گوٚو سورُے ژےٚ، مےٚ چھُنہٕ یہِ ضوٚرتھٕے، مگر میون زُو بخٕش۔" یہِ شخص ووٚتھ واپس، دوٚپنس، "اکھ چھُ یہِ مال تہِ وۄنۍ میون، یہِ کھچر یُس زن چھُ، یہِ تہِ چھُ وۄنۍ میون، مگر زُو تہِ بخشے نہٕ، مےٚ چھُکھ ژٕ قتل کرُن۔" وۄنۍ کیٛاہ کرِ؟ أمِس چھَنہٕ وۄنۍ کٕہٕنۍ وَتھ، أمِس شخصس، یُس زن یہِ کھچر وول شخص اوس۔ یہِ واقعہ سمجھزیو تُہۍ۔ یُس زن یہِ شخص اوس، ییٚلہِ وۄنۍ یہِ تھوٚک، أمۍ ووٚن أمِس شخصس، دوٚپنس، "چلو، وۄنۍ اگر ژےٚ بہٕ قتلٕے چھُسی کرُن، وۄنۍ رُک ژٕ، ژٕ دِ مےٚ مۄہلت، بہٕ پرٕ زٕ رکعت نٮ۪ماز۔ نٮ۪مازٮ۪س زٕ رکعت دِ ژٕ مےٚ پرنہٕ، پتہٕ ژھُن مےٚ ژٕ قتل کٔرِتھ، کٕہٕنۍ مسلہٕ چھُنہٕ۔" أمِس شخصس تہِ آو تھوڑا بہت انصاف، أمۍ دوٚپُس، "چلو پر زٕ رکعت نٮ۪ماز، مگر امہِ پتہٕ ترٛاوتھ نہٕ بہٕ کینٛہہ، امہِ پتہٕ کرتھ بہٕ قتل۔" یُس زن یہِ شخص اوس، یہِ چھُ بیان فرماوان، یہِ کھچر وول شخص، بہٕ گوٚوُس قبلے رُخ اور مےٚ لٲج نٮ۪ماز۔ اور ییٚمہِ ساتہٕ انسانس موتُک خوف چھُ آسان، ییٚمہِ ساتہٕ زُوُک لرزٕ چھُ آسان، امہِ ساتہٕ چھُ انسانس پنُن ناو تہِ گژھان مٔشِتھ۔ یہِ شخص بیان فرماوان، مےٚ لٲج نٮ۪ماز، مگر مےٚ چھُنہٕ قرآنِ مجیدُک کٕہٕنۍ الفاظ زبٲنۍ پٮ۪ٹھ یِوان۔ أمِس اوس نا تھر امہِ ساتہٕ، أمِس اوس نا زُوَس پٮ۪ٹھ ووتمُت، دپان، مےٚ چھُنہٕ قرآنِ مجیدُک کٕہٕنۍ لفظ زبٲنۍ پٮ۪ٹھ یِوان۔ ہۄپٲرۍ چھُ مےٚ ہُہ شخص کرٛٮ۪کہٕ تہٕ کرٛٮ۪کہٕ دِوان، نٮ۪ماز پَر جلدی، مےٚ چھُکھ ژٕ قتل کرُن۔ یہِ گوٚو واریاہ زیادٕ پریشان۔ بہرحال، یہِ شخص فرماوان، ٲخٕر کار کوٚر رۄبِ کائناتن قرآنِ مجیدٕچ یہِ آیتِ مبارکہ میانہِ زبٲنۍ پٮ۪ٹھ جٲری، "افمن یجیب المضطر اذا دعاہ ویکشف السوء"۔ چھا کانٛہہ یُس زن لاچار سٕنٛز فریاد بوزِ؟ یہِ آیتِ مبارکہ یۄس أمۍ نٮ۪مازِ منٛز پوٚر، چھا کانٛہہ یُس لاچار سٕنٛز فریاد بوزِ اور فریاد بوزنہٕ پتہٕ کرِ تکلیف دوٗر أمِس لاچارس؟ یہِ شخص فرماوان، ییٚمِس زن یہِ کھچر اوس، ییٚمِس زن زُوَس پٮ۪ٹھ اوس وۄنۍ ووتمُت، وۄنۍ کرِہنس قتل۔ دپان، ییٚلہِ مےٚ یہِ آیتِ مبارکہ پوٚر، اتھ وتہِ ٲس بُتھِ گۄپھ، امہِ منٛز آو اکھ گُر سوارا اکھ۔ أمِس اوس نیزٕ اتھس منٛز، أمۍ چلوو یِہوے نیزٕ أمِس شخصس، أمِس ووٚتھ یہِ دِلس منٛز اور یہِ موٗد أتھۍ۔ یہِ شخص بیان فرماوان، مےٚ ووٚن أمِس گُرۍ سوارس، "ژٕ کُس چھُکھ؟ ژٕ کٔمۍ سوٗزُکھ؟" یہِ شخص ووٚتھ، یہِ گُرۍ سوار، دوٚپنس، "بہٕ سوٗزُس تٔمی، یُس لاچار سٕنٛز فریاد چھُ بوزان۔" وٕچھِو وۄنۍ اتھ واقعہس منٛز کیٛاہ نصیحت چھِ۔ أسۍ تہِ چھِ نٮ۪ماز پران، وُمبٕر وٲژ أسۍ نٮ۪ماز پران، سانہِ زندگی منٛز چھا بدلاو یِوان؟ کۭژاہ غم تہٕ پریشٲنی چھِ اَسہِ پننہِ زندگی منٛز؟ اکھ پریشٲنی چھِ اَسہِ نٮ۪مازِ سۭتۍ دوٗر گژھان۔ ٹوٹل چھنہٕ اَسہِ پریشٲنی گژھان دوٗر، ٹوٹل چھنہٕ اَسہِ تکلیف گژھان دوٗر۔ بیٚیہِ چھِ أسۍ پانٛژھ وقت نٮ۪ماز تہِ پران تمہِ باوجوٗد تہِ۔ گوٚو وجہ چھُ یی کہِ اَسہِ چھےٚ نٮ۪ماز تگان پرٕنۍ؟ اکھ مثال دِمہٕ بہٕ تۄہہِ، تۄہہِ ما لگہِ بُرٕ تہِ پننہِ جایہِ۔ اَسہِ چھُنہٕ سکوٗن مسجد شریفن اندر۔ أسۍ چھِ آسان برٛونٛٹھمٮ۪ن صفن نٮ۪ماز پران۔ چلو، گۄڈٕنیتھ چھِنہٕ أسۍ تیارٕے گژھان برٛونٛٹھمِس صفس کھسنہٕ خٲطرٕ۔ زن تہِ چھُ اَسہِ باسان، اگر أسۍ برٛونٛٹھمِس صفس کھٔسۍ، اَسہِ نِن زہرا رٔٹِتھ، اَسہِ ترٛاون نہٕ پتہٕ یَلہٕ۔ وۄنۍ ییٚلہِ أسۍ برٛونٛٹھمِس صفس کھٔتۍ، وۄنۍ چھُ ضروٗری پٔتِم صف گژھِ مُکمل، پتہٕ گژھِ تَمہِ پتہٕ پٔتۍ بیٛاکھ صف مُکمل، یِم پتہٕ آسن آمٕتۍ، تِمن آسہِ اکھ رکعت، زٕ رکعت نٮ۪ماز ادا کرنَے۔ پننیو أچھو تہِ وٕچھ مےٚ، تۄہہِ تہِ آسہِ وٕچھمُت، یِم زن برٛونٛٹھمِس صفس چھِ آسان، لۄکٹٮ۪ن ہُنٛد اوس تیٚلہِ تہِ سہلٕے، یِم زن لۄکٕٹۍ بچہِ ٲسۍ، یِمن چھَنہٕ پتہ آسان کینٛہہ۔ مگر بُزرگ تہِ چھِ کران کٲم، پٔتۍ کِنۍ چھُ شخص آسان نٮ۪ماز پران، یِم چھِ وۄتھان، ژٹان أمِس نٮ۪ماز، ژلان بیٚہوان پتہٕ کنہِ کُنجس منٛز۔ یہِ ذِکِر یِمن کرٕنۍ ٲس، یہِ ہیٚکہِ ہا نہٕ یِم برونٛٹھ کنہِ تہِ کٔرِتھ؟ برونٛٹھ کنہِ ما نی ہے یِمن کانٛہہ رٔٹِتھ؟ گوٚو، سکوٗن چھُنہٕ اَسہِ مسجد شریفن منٛز، نٮ۪مازِ منٛز چھُنہٕ اَسہِ سکوٗن یِوان۔ أسۍ چھِ ٹایم پاس خٲطرٕ نٮ۪ماز پران، أسۍ چھِنہٕ حقیٖقتن منٛز اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ نٮ۪ماز پران۔ حالانکہ نٮ۪مازِ ہُنٛد مقصدٕے چھُ یی، دُنیاہس سۭتۍ تعلق ژٹُن، دُنیاہٕچ غم تہٕ پریشٲنی نٮ۪برٕ کنے ترٛاونہِ اور اللہ تعالیٰ سٕنٛدِس دربارس منٛز حٲضِر گژھُن۔ مگر اَسہِ چھِ مسجدن منٛز تہِ آسان گرن ہٕنٛز پریشٲنی، لہذا چھُنہٕ اَسہِ نٮ۪مازن منٛز تہِ سکوٗن یِوان۔ یِہوٚے چھُ وجہ کہِ نٮ۪مازو سۭتۍ چھُنہٕ سانٮ۪ن پانن منٛز بدلاو یِوان کینٛہہ۔ نمازِ ہُنٛد ٹایم ووت، اگر اللہ تعالیٰ سُنٛد فضل و کرم اوس، بیٚیہِ ساتہٕ میلیو موقعہٕ، تَمہِ ساتہٕ پکناوو یِہوٚے موضوع برونٛٹھ کُن۔ اللہ تعالیٰ ہَس کُن کرو دعا، یا اللہ حق وننُک دِ توفیق، یا اللہ حقس پٮ۪ٹھ دِ عمل کرنُک توفیق، یا اللہ ییٚلہِ نِکھ تیٚلہِ نِس با ایمان، یا اللہ سکرات الموت کٔرۍ زِ سہل تہٕ آسان، یا اللہ قبرِ ہٕنٛز منزل کٔرۍ زِ سہل تہٕ آسان، یا اللہ اُمت کٮ۪ن تمام بیمارن سوز شفا، یا اللہ لا علاج بیمارن سوز شفا، یا اللہ یِم ہسپتالن اندر بیمار تِمن تہِ سوز شفا، یا اللہ یِم گرن اندر بیمار تِمن تہِ سوز شفا، یا اللہ اُمت کٮ۪ن تمام ارواحن کر مغفرت، یا اللہ کروٹھ کروٹھ کرُکھ جنت الفردوس عطا۔ یا اللہ، یِم بٹہٕ وٲرِس منٛز اوترٕ بچہِ آبس گٔے، رۄبِ کاینات تِمن کر جنتس منٛز اعلیٰ مقام عطا۔ رۄبِ کاینات اعلیٰ مقام کرُکھ عطا۔ رۄبِ کاینات لواحقیٖنن کر صبرِ جمیٖل عطا۔ یا اللہ، نعم البدل کرُکھ عطا۔ یا اللہ، نعم البدل کرُکھ عطا۔ یا اللہ، بُزرگن کر پننی دستگیری۔ یا اللہ، نوجوانن کر اصلُک ہدایت۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، نوجوانن کر اصلُک ہدایت۔ یا اللہ، نوجوانن کر اصلُک ہدایت۔ یا اللہ، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش دِ نجات۔ یا اللہ، قرضہٕ لرزٕ نِش دِ نجات۔ یا اللہ، ایکسیڈنٹو تہٕ حٲدثاتو نِش دِ نجات۔ یا اللہ، غٲلاتو تہٕ وٲرِداتو نِش دِ نجات۔ یا اللہ، آسمٲنی بلایو تہٕ زٔمیٖنی بلایو نِش دِ نجات۔ یا اللہ، آسمٲنی بلایو تہٕ زٔمیٖنی بلایو نِش دِ نجات۔ یا اللہ، رۄبِ کاینات تمام اُمت کٮ۪ن امواتن کر مغفرت۔ بیٚیہِ چھُ مسجد شریفس اکھ شخص 2000 رۄپیہِ دُعایہِ مغفرت خٲطرٕ سوزان۔ اے رۄبِ کاینات، یُس تہِ خاندانس منٛز گُزریومُت چھُ، رۄبِ کاینات، تٔمِس کرُکھ مغفرت۔ رۄبِ کاینات، کروٹھ کروٹھ کرُکھ جنت الفردوس عطا۔ اے رۄبِ کاینات، یِم خاندانس منٛز زِندٕ چھِ، تِمن دِ اصلُک ہدایت۔ اے رۄبِ کاینات، تِمن کر زِندٕ زُوے مغفرت۔ اے رۄبِ کاینات، منٛگان چھِ تِمن کر مغفرت۔ بیٚیہِ چھُ بیٛاکھ شخص 200 رۄپیہِ مسجد شریفس نیاز سوزان، بیٛاکھ شخص 50 رۄپیہِ نیاز سوزان۔ اے رۄبِ کاینات، یہِ کرُکھ پننہِ دربار قبوٗل۔ یا اللہ، اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ یا اللہ، اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ یا اللہ، رۄبِ کاینات، منٛگان چھی، یُس زن یہِ موسم چھُ، یہِ تہِ بدلاو وۄنۍ۔ اے رۄبِ کاینات، اسہِ ہاو وۄنۍ بہار۔ اے رۄبِ کاینات، وۄنۍ ہاو بہار۔ اے رۄبِ کاینات، نفع بخش تاپھ ترٛاو۔ اے رۄبِ کاینات، نفع بخش تاپھ ترٛاو۔ بیٚیہِ چھِ گُزٲرِش حظ، مسجد شریفس چھِ اسہِ انشاءاللہ الرحمن کٲم وۄنۍ لاگٕنۍ۔ سٲری مُسلمان تھاون امہِ چیٖزُک خیال۔ ییٚتہِ ٲسِو تُہۍ وٕچھان تہِ، 1-2 مِنٹ اگر ژیر تہِ گژھن، تَمہِ خٲطرٕ چھُس بہٕ معٲفی منٛگان۔ اگر تُہۍ وٕچھان تہِ ٲسِو، وٕنکٮ۪ن اگر أسۍ مکان چھِ بناوان، معموٗلی مکانس چھِ أسۍ 10-20 لچھ، 20 لچھ رۄپیہِ چھِ أسۍ مکانس لاگان۔ امہِ خٲطرٕ چھِ أسۍ قرض تہِ کران، مگر مکانس چھِ لاگان۔ أسۍ چھِ دپان، مکان گژھِ اَسہِ سوسایٹی منٛز ساروٕے کھۄتہٕ تھوٚد آسُن۔ اگر أسۍ مسجد شریفس لچھی لچھی دِمو، اَسہِ پیٚیہِ نہٕ ضروٗرتھٕے أسۍ پھیرو گرٕ پتہٕ گرٕ مسجد شریف خٲطرٕ۔ مگر اَسہِ چھُنہٕ مسجد شریفس سۭتۍ غرض آسان۔ پننٮ۪ن مکانن چھِ أسۍ 10-10، 20-20 لچھ لاگان، مگر مسجد شریفس دِمہٕ ہاو نہٕ۔ مسجد شریفس چھِ أسۍ تیُتُے دِوان، یہِ اَسہِ باسہِ تھوڑا بہت کم مال آسہِ۔ اکھ مثال تہِ دِمہٕ بہٕ تۄہہِ، ژوٗنٛٹھۍ سیٖزن چھُ وۄنۍ یِنہٕ وول، اللہ تعالیٰ کٔرِن سانٮ۪ن باغن تہِ برکت۔ اگر أسۍ وٕچھو سٲنِس ییٚتھۍ محلس منٛز، ہر کانٛہہ چھُ، یُس زن وٕنکٮ۪ن چھُ یتھ محلس منٛز بسن وول، 100 پیٹہِ بۄن چھُنہٕ کٲنٛسے وٕنکٮ۪ن نیران۔ اگر أسۍ وٕچھو، ییٚمہِ ساتہٕ مسجد وٲرۍ چھِ واتان، پتہٕ چھِ أسۍ چھانٹہٕ تُلان، یِمے دِوان مسجد شریفس۔ بیٚیہِ اگر سِکیب وِکیب آسہِ، سُہ تُلان تہٕ دِوان مسجد شریفس۔ یہِ چھُنہٕ آسان کرُن کینٛہہ، بلکہِ یُس زن ٹوٹھ چیٖز آسہِ، سُے گژھِ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز دیُن۔ لہذا تھاون تمام مُسلمان امہِ چیٖزُک خیال۔ مسجد شریفس چھِ بھرپوٗر معاونت کرٕنۍ، تاکہِ جلد از جلد ژھٕنو أسۍ مسجد شریف تعمیٖر کٔرِتھ۔ اللہ تعالیٰ کرِ تۄہہِ غمو تہٕ تکلیٖفو نِش آزاد۔ اللہ تعالیٰ کرِ امہِ سۭتۍ تُہنٛدِس رِزقس منٛز وسعت تہٕ برکت عطا، اور ٲخرتس منٛز گژھو أسۍ امے سۭتۍ رستگار۔ کیازِ کہِ یُس زن یہِ مسجد شریف چھِ، یہِ چھِ ہمیشہِ خٲطرٕ روزن واجِنۍ۔ گرس چھِ أسۍ 10 لچھ، 20 لچھ لاگان، مگر ییٚمہِ ساتہٕ انسان موٗد تہٕ مۄکلیو یہِ گرٕ أتھی۔ مسجد شریف چھُ قیامت کِس دۄہس تام روزن وول۔ انسان موٗد، تمہِ پتہٕ تہِ چھُس امیُک ثواب میلن وول۔ یہِ روزِ صدقہ جاریہ ہمیشہِ خٲطرٕ۔ لہذا تھاون مُسلمان امہِ چیٖزُک خیال، مسجد شریفس کرن بھرپوٗر معاونت، تاکہِ ٲخرتس منٛز گژھو أسۍ رستگار۔ آمین یا رب العالمین۔ اقول قولی هذا۔